بہٕ اوسُس راتُک تامَتھ یَتھ کَمرَس منٛز پنٛنِس مٲلِس ماجہِ سۭتۍ آسان۔ بہٕ اوسُس نا اورٕ ڈیوٹی پٮ۪ٹھ تھٔکِتھ ژھیٚنِتھ یِوان۔ بہٕ اوسُس 10 مِنٹَن خٲلی پنٛنہِ ماجہِ ہُنٛد بُتھ وٕچھان، مےٚ اوس سورُے تھکاوٹ ژَلان۔ آز اوس نہٕ بہٕ اورٕ واپَس، ییٚتہِ اوسُے نہٕ میون مول موج۔ مےٚ نہ چھُنہٕ تۄہہِ بٕتھِ کَنۍ یِنُک شوق کینٛہہ، بہٕ چھُس خۄش گژھان بہٕ یِمہٕ تۄہہِ بٕتھِ کَنۍ، تُہۍ کٔرِو مےٚ واہ واہ۔ ییٚمِس مول موج روومُت چھُنہ، تٔمِس ؤنِو تُہۍ، تٔمِس چھُ قبرِ پٮ۪ٹھ پٮ۪وان گژھُن پنٛنِس مٲلِس ماجہِ سۭتۍ مُلاقات کرنہٕ خٲطرٕ۔ سُہ اِنسان چھُ سونٛچان، قبر کھُلے، بہٕ وَسہٕ اَتھ قبرِ منٛز، بہٕ بیٚہمہٕ ہا أمِس ماجہِ سۭتۍ، بہٕ وَسہٕ ہا لَرِ أمِس ماجہِ، بہٕ وَسہٕ ہا لَرِ أمِس مٲلِس۔ سُہ کیٛاہ کَرِ؟ وقت ما چھُ مۄکلیٛانَے؟ یُس تٔمِس وقت خۄدایَن دیُتمُت اوس قدر کرنہٕ خٲطرٕ، سُہ ہیٚکہِ نہٕ تَتھ وقتَس قدر کٔرِتھ کِہیٖنۍ۔ تَوَے چھِ اللہ تبارک و تعالیٰ سٕنٛز نعمت چھِ نہ، یَتھ نعمتَس نہٕ أسۍ شُکُر ہٮ۪کو نہ یا قدر ہٮ۪کو نہ عطا کٔرِتھ، اللہ تعالیٰ سٕنٛز نعمت چھِ نہ۔ اَمہِ برٛونٛہہ کہِ اللہ تعالیٰ چھِنۍ اَسہِ نعمت، أسۍ کَرو پنٛنِس مٲلِس ماجہِ قدر۔ آز کَرو وعدٕ، وعدٕ کَرو خۄدایَس سۭتۍ۔ اَسہِ گٔے واریاہ نافرمٲنی پنٛنِس مٲلِس ماجہِ، ییٚتہِ کہِ یَپٲرۍ کَرِ نہٕ کینٛہہ۔ مرد ننہِ نہٕ یِم کُنہِ جایہِ مُجرٲیی۔ مرد کو دیکھو، اگرے تُہۍ مےٚ وٕچھان چھِو وٕنکٮ۪ن، پننٮ۪ن خاندارن وٕچھِو شانہٕ پٔتۍ کِنۍ، اتھٕ وٕچھِو، پتہٕ وٕچھِوکھ، اگرے تۄہہِ سچ میں پیار ہے، پھر ان کا دل اور دماغ دیکھو۔ ہزاروں کے پریشانیاں ان کے دل اور دماغ میں چلتی ہیں۔ ژےٚ گژھی، زنانہِ گژھِ سوٗٹ آسُن، أمِس گژھِ بوٗٹھ آسُن، نیٚچوِس گژھٮ۪س یوٗنِفارم آسٕنۍ، رٮ۪تہٕ بعد گژھٮ۪س سکوٗلس منٛز فیٖس آسُن۔ ہے، انہِ کُس؟ مرد۔ ایک لا سکتا ہے مرد، مرد کے سوا کوئی نہیں لا سکتا ہے۔ یہ ایک مرد ہے، یہ ایک مرد کر سکتا ہے یہ سارا کچھ۔ یہ مرد کو پتا ہے۔ وۄنۍ چھِ کینٛہَن گرن منٛز تِژھ کینٛہہ سُچویشن آسان، ییٚتہِ مردن چھِ بٮ۪مارِ دٲری، پتہٕ چھِ کورِ نیران کماونہِ۔ لیکن تِمن چھُس ونان، اللہ تعالیٰ کٔرِن تِمن پٮ۪ٹھَے گٔے ہدایت۔ تہٕ کورِ ہُنٛد کماوُن تہِ چھُ کُنہِ حدس تام غلطٕے، لیکن وۄنۍ ییٚتہِ مجبوٗری منٛز صحیح طریٖقس منٛز کمایہِ، پننِس عظمتس کرِ رٲچھ، تو مجھے لگتا ہے اللہ ان ساری سچویشنوں کو سمجھنے والا ہے۔ سُہ چھُنہٕ انسانٕنۍ پٲٹھۍ، ارے اَسہِ تام آسہِ ہے، أسۍ کرو کنہِ تَلہٕ کِس کٔمِس تہِ راشن بنٛد۔ بِلکُل۔ تو رہا سوال یہ، اس لیے بتا رہا ہوں، مین چیٖز چھُ گرس منٛز ماجہِ ہُنٛد تہٕ کورِ ہُنٛد۔ اگرے یِم زٕ چیٖز، یِم زٕ مورِ اگرے سیوٚد روزن، نۄشہِ ہٕنٛز درد تہِ سمجھن کُنہِ ساتہٕ بٮ۪مٲرۍ، نۄش تہِ چھِ مٔنٛزۍ سۄ ایکٹنگ کران۔ ناو چھُ ہِجرٕچ دگ۔ راونہٕ پتہٕ چھِ رٲوۍ متہِ شیٚیہِ ہٕنٛز تلخی محسوٗس گژھان۔ انسان چھُ تنہا روٗزِتھ وارٕ وارٕ ژھالہِ ژھالہِ ہُشار۔ ؤنۍ دِوان خبر ییٚتی ما چھُ، مگر تِم چھِ تٔمِس برٛم، تِم چھِ برٛم۔ سُہ ٲسۍتن مول موج روومُت یا کانٛہہ ٹوٹھ انٛگ ٲشناو۔ یہِ راوَن تیُل چھُس أنٛدری وۄچھ کوٗران۔ اَتھ چھِ وَنان ہِجرٕچ دگ۔ اللہ تعالیٰ مہ ہٲیِن کٲنٛسہِ أکِس یِم یتیٖمی ہِنٛدۍ دۄہ، کیٛازِ یتیٖمَس چھِ سٲری پَتہٕ دَکَن تہٕ ٹھونٛچَن گِنٛدان۔ یتیٖمَس چھِ پامو سۭتۍ گٔرۍ کَران۔ تِم تہِ چھِ اکثر نوجوان، نوجوان کورِ، یِمن پنُن مول موج چھُ روومُت، یِمن مٲلِس ماجہِ مُلاقاتس چھُ پٮ۪وان قبرستان گژھُن۔ أمِس بٲیِس دِہِن اللہ تعالیٰ صبر، بیٚیہِ تھٲوِنَس پننِس حفظ و امانس منٛز۔ ییٚمۍ بیٚکۍ بٲے تہِ کۭژاہ رٕژ تہٕ نیک کتھٕ ونہِ۔ اللہ تعالیٰ کٔرِنکھ دُشمنہِ حفاظت، بیٚیہِ رٔچھِن پرٛٮ۪تھ أکِس نوجوانس پننِس حفظ و امانس منٛز۔ میانہِ طرفہٕ چھُ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ ہو گۄڈٕنِچ لٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ واریاہ بیٚنہِ بٲے چھِ چینلہِ پٮ۪ٹھ یِوان، مگر چینل چھِنہٕ سبسکرایب کران کینٛہہ۔ بہٕ چھُس رِکویسٹ کران، چینل کٔرۍزیو سبسکرایب، بیٚیہِ تھٲیزیو بیل نوٹِفِکیشن تہِ آلس پٮ۪ٹھ۔ باقٕے تھٲینو اللہ تعالیٰ پرٛٮ۪تھ أکِس پننِس۔